بسم اللہ الرحمن الرحیم۔ آز چھُ 1 جوٗن 2020۔ سٲنِس سکوٗلَس چھُ ناو UPS مُقام، کلسٹر چھُ مُقامی شاہ ولی۔ سون کلاس چھُ آز 7تھ۔ سبجیکٹ چھُ اَسہِ سوشل ساینس۔ ٹاپک یُس سون چھُ آز، سُہ چھُ تُہنٛزِ کِتابہِ ہُنٛد یُس اَور انوایرمنٹ بُک چھِ، اَتھ منٛز چھُ اَسہِ پیج نمبر 46، 47س پٮ۪ٹھ چھِ چیپٹر نمبر 7۔ اَتھ چیپٹرس چھُ اَسہِ ناو ہیوٗمن انوایرمنٹ۔ Settlement فی الحال چھِ یہِ تُلُن، پَتہٕ چھِ اَتھ برٛونٛہہ کُن ٹرانسپورٹ اینڈ کمیونِکیشن تہِ۔ انوایرمنٹ گوٚو یہِ کِنۍ سا اَسہِ أنٛدۍ پٔکۍ وٕچھان چھِ، کُلۍ کُلۍ چھِ أسۍ وٕچھان، روڈٕز، بِلڈِنٛگٕز چھِ أسۍ وٕچھان، فارٮسٹٕز چھِ أسۍ وٕچھان۔ یہِ کِنۍ سا اَسہِ پانَس أنٛدۍ أنٛدۍ نظرِ یِوان چھِ، یہِ چھُ سون انوایرمنٹ۔ اَتھ منٛز چھِ أسۍ زُو زٲژ، اِنسان تہِ۔ پَتہٕ چھِ پَتھ أکِس زُو زٲژ ہُنٛد وۄتھُن بِہُن، روزُن، کھیوٚن چیوٚن۔ پَنٕنۍ پَنٕنۍ زُو زٲژ چھِ پَنٕنۍ پَنٕنہِ حِساب سیٹلمنٹ۔ أتھۍ مُتعلِق چھُ اَسہِ تھوڑا پَرُن، سیٹلمنٹ کیٛاہ گوٚو۔ تُہٕنٛز یُس یہِ کِتاب چھِ، اَتھ منٛز چیپٹر نمبر یُس یہِ 7 چھِ، پیج نمبر 47س پٮ۪ٹھ۔ اَمیُک گۄڈٕنیُک پیج یُس چھِ، اَتھ منٛز چھِ أمۍ تھوڑا بہت اَمِچ تذکرٕ کوٚرمُت۔ دَپان، ییٚلہِ أسۍ پَتھ کُن گژھو، یَتھ پنٛنِس زمانَس، شروٗعاتُک اِنسان سٕنٛز سیٹلمنٹ کِژھ ٲس، تَمہِ وقتہٕ اوس اِنسان غارَن، گۄپھن منٛز روزان، کُلٮ۪ن تَل روزان۔ یِم مکان ٲسۍ نہٕ کِہیٖنۍ، یِم روزنٕچ جایہِ آسہٕ نہٕ کینٛہہ۔ ییٚمہِ آیہِ اوس نہٕ پَلوَن ہٕنٛز شکل کینٛہہ۔ بعضے اوس اِنسان ننٛگَے تہِ، بعضے اوس پَتہٕ کینٛہہ گاسہٕ واسہٕ، پَن وَن ؤلِتھ پَکان، کُلٮ۪ن ہٕنٛدۍ دٮ۪ل ؤلِتھ پَکان۔ کھٮ۪ن چٮ۪نُک یہِ نِظام اوس نہٕ کِہیٖنۍ۔ سورُے کینٛہہ ڈِپٮ۪نٛڈ اوس نیچرَس پٮ۪ٹھ۔ کُلٮ۪ن ہُنٛد غذا اوس یِتھَے پٲٹھۍ اِنسان رَننَے کھٮ۪وان، بغٲر صفٲیی۔ پَتہٕ گٔے وارٕ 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 منٛز اَتھ منٛز ڈٮ۪ولَپمٮ۪نٛٹ، اِمپرٛوٗمٮ۪نٛٹ، چینٛجِز آیہِ سانٮ۪ن پَلوَن منٛز، سٲنِس کھٮ۪نَس چٮ۪نَس منٛز، سانٮ۪ن مکانَن منٛز، سٲنِس زٔمیٖنَس زِراعتَس منٛز۔ اِنسانَن کوٚر وارٕ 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 فصل وۄپداونٕچ کوٗشِش، بدلے اَمِچ شکل، پَلو لاگنٕچ شکل بدلے، ٹرانسپورٹٕچ شکل بدلے۔ أسۍ چھِ وٕچھان کہِ پرٛٲنِس زمانَس منٛز اوس نہٕ کُنی ٹرانسپورٹ، جاناوارَن پٮ۪ٹھ اوس اِنسان سفر کران ہورٕ یورٕ، یا اکثر سفر اوس پیدل اِنسان کران۔ اِنسان اوس نہٕ أکسٕے جایہِ روزان کینٛہہ، تَس سٕنٛز سیٹلمٮ۪نٛٹ ٲس الگ الگ گژھان۔ تہٕ پَتہٕ گٔے وارٕ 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 یُس یہِ سیٹلمٮ۪نٛٹ چھِ، اِنسان سُنٛد روزُن، یہِ بَنیٛاو، کُنہِ جایہِ بَنیٛاو یہِ ٹرٛٮ۪مپرری، کُنہِ جایہِ بَنیٛاو یہِ پٔرمِننٛٹ۔ أتھۍ منٛز چھِ اَمیُک تذکرٕ أمۍ کوٚرمُت۔ اگر تُہۍ کِتاب وٕچھِو، پَتہٕ پٔرِو تُہۍ اَمیُک یہِ گۄڈٕنیُک پیراگرٛاف یُس چھِ۔ یہِ چھُ وَنان، In chapter 1, you have learned that early human beings depend entirely on nature for food. دَپان، پرٛون اِنسان ہسا اوس یُس سُہ غذا کھٮ۪وان اوس، سُہ اوس سورُے دارمدار نیچرَس پٮ۪ٹھ۔ یعنی یِمَے خام غذا کُلٮ۪ن ہُنٛد، یہِ کینٛژھا کُلیو پٮ۪ٹھ وَسان اوس۔ Clothing and shelter. Clothing تہِ اوس نیچرَسٕے پٮ۪ٹھ دارمدار، یہِ اوس نہٕ کُنہِ یہِ کپڑٕ وپڑٕ۔ شیلٹر تہِ اوس یِہوٚے کُلٮ۪ن ہُنٛد، غارن گۄپھن ہُنٛد۔ But with the time they learned new skills to grow food. وقت گُزرنہٕ سۭتۍ سۭتۍ ہسا بدلیو یہِ کھٮ۪ن چٮ۪نٕکۍ یِم چیٖز چھِ، یِم آیہِ وۄپداونہٕ، مکان آیہِ بناونہٕ، build homes and develop better means of transport and communication. Communication ٲسٕے نہٕ۔ شیٚش ٲس یِتھَے پٲٹھۍ اِنسان پَکناوان ہورٕ یورٕ، پَتہٕ وارٕ وارٕ چِٹھۍ، پَتہٕ گٔے اَتھ منٛز اِمپروٗمٮ۪نٛٹ، آے باقٕے چیٖز، ریڈیو، ٹیلی ویژن، phone. In this way they modified the environment where they lived. سون اٮ۪نوارمٮ۪نٛٹ تہِ گوٚو یِمو چیٖزو سۭتۍ پَتہٕ modify. Settlements are places where people build their homes. Settlement چھِ أسۍ تَتھ جایہِ وَنان، یَتھ جایہِ لوٗکھ پَنٕنۍ بَسنٕچ جاے بَناوَن، یَتھ جایہِ لوٗکھ روزَن، تَتھ چھِ سیٹلمٮ۪نٛٹ وَنان۔ Early human beings lived on trees and in caves. گۄڈٕنِکۍ اِنسان، پرٛٲنۍ اِنسان ٲسۍ کُلٮ۪ن تَل تہٕ گۄپھن منٛز روزان۔ When they started to grow crops, it became necessary to have a permanent home. ییٚلہِ کُنہِ جایہِ اِنسان زٔمیٖن زِراعت وۄپداوان چھِ، تَتہِ چھِ اِنسان پَتہٕ روزنٕچ کوٗشِش تہِ کَران پٔرمِننٹلی۔ The settlements grew near in river valleys and water was available and land was fertile. اکثر روٗد گۄڈٕنیُک گۄڈٕنیُک اِنسان یِمن دٔریاو بٔٹھٮ۪ن نزدیٖک، آبَس نزدیٖک، تاکہِ زٔمیٖن زِراعتَس چھِ آبُک واریاہ ضروٗرت آسان۔ کامٲرٕس اینڈ مینوفیکچرنگ، بیٚیہِ یَتھ جایہِ اِنسان سٕنٛز یِم مینوفیکچرنگ آسان، اِنڈسٹریٖز آسان۔ Human settlements became larger. وارٕ وارٕ بڑے settlements. Settlements flourished and civilization developed near river valleys. یِمن دٔریاو کٮ۪ن ویلین نزدیٖک نزدیٖکٕے گٔے لوٗکھ بسان۔ Do you recall the names of civilization that grew along the banks of rivers Indus, Tigris, Nile and Hang? یِم چھِ دٔریاوَن ہٕنٛدۍ ناو، یِمن دٔریاوَن نزدیٖک نزدیٖک لٔگۍ گۄڈٕنِکۍ اِنسان پَتہٕ پَنٕنۍ یِم بَسنٕچ جاے بَناونہٕ۔ Settlements can be permanent or temporary. Settlements چھِ زٕ قٕسٕم، أکِس چھِ أسۍ وَنان پٔرمِننٹ، بیٚکِس چھِ أسۍ وَنان ٹیمپرری۔ Settlements which are occupied for a short time are called temporary. کُنہِ جایہِ چھِ اِنسان کُنہِ کمِس وقتس منٛز روزان، پتہٕ چھِ أسۍ تَتہِ وۄتھان تہٕ بیٚکِس جایہِ گژھان، تَتھ چھِ أسۍ وَنان ٹیمپرری سیٹلمنٹ۔ لیکن کُنہِ جایہِ چھِ أسۍ پٔرمِننٹے، تَتہِ چھِنہٕ أسۍ بدلان کینٛہہ، تَتھ چھِ أسۍ وَنان permanent settlements. The people living in deep forests, hot and cold deserts and mountains often dwell in such temporary. ییٚتہِ زیادٕ گرمی آسان چھِ یا ییٚتہِ زیادٕ سردی آسان چھِ، یِمن جاین چھِ اِنسان ٹیمپرری روزان، یِم جایہِ چھِنہٕ اِنسان پٔرمِننٹ روزان کینٛہہ۔ The practice hunting, gathering, shifting, cultivation and cultivation. However, more and more settlements today are permanent settlements. In these settlements, people build homes to live in. وۄنۍ اَتہِ توٚر اَسہِ یِہوٚے فِکری، گٔے یُس سیٹلمنٹ چھِ اِنسان سٕنٛز، یہِ گٔے چینج وقتہٕ وقتہٕ۔ اِنسان سُنٛد کھٮ۪ن چٮ۪ن گوٚو چینج، اِنسان سُنٛد وۄتھُن بِہُن گوٚو چینج، ٹرانسپورٹ گوٚو، کمنِکیشن گٔے چینج۔ شروٗعاتَس منٛز اوس نہٕ اِنسان یِتھ پٲٹھۍ سیٹل کُنہِ جایہِ، یِتھ پٲٹھۍ آز چھِ۔ تہٕ بیٚیہِ چھِ زٔمیٖن زِراعتُک یا آبُک اَتھ سیٹلمنٹَس سۭتۍ واریاہ بوٚڑ تعلُق اَمیُک۔ یَتھ جایہِ خصوٗصاً یِم دٔریاو بٔٹھۍ آسَن، تَتھ جایہِ چھِ اِنسان روزنٕچ کوٗشِش تہِ۔